السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، آز چھُ اَسہِ پَرُن ہوٲیی جہاز یُس چھُ، تَمیُک چھُ پَرُن اَسہِ پارٹ 2، کلاس 8th۔ آز چھِ أسۍ پَرُن ییٚمہِ برٛونٛہہ کُن۔ دَپان، اَمیُک تجرُبہٕ کوٚر ساروِیو برٛونٛہہ فرٛانسکیو دۄیو بایو۔ تِمو گٔنٛڈۍ أکِس مضبوٗط غُبارَس سۭتۍ اَکھ ٹوٗکٕرۍ۔ یعنی کہِ یہِ تجرُبہٕ عملاونہٕ ساروِیو برٛونٛہہ کٔمۍ کوٚر؟ فرٛانس۔ فرٛانس چھُ اَکھ مُلک اَکھ۔ تَتِکۍ زٕ بٲے ٲسۍ، یِمو کوٚر یہِ تجرُبہٕ گۄڈَتھ۔ یہِ ایٚکسپیرِمٮ۪نٛٹ کوٚرُکھ۔ ٹوٗکرِ منٛز بیٚہنووُکھ اَکھ کَٹھ، اَکھ کۄکُر تہٕ اَکھ بَطُخ۔ یعنی کہِ ایٚکسپیرِمٮ۪نٛٹ، یِژ پٲرۍ تہِ ساینٹِسٹ، یِژ پٲرۍ تہِ ساینَس دان کانٛہہ چیٖز بَناوان چھُ، تِژ پٲرۍ چھِ کَران گۄڈٕ سُہ تَتھ تجرُبہٕ، گۄڈٕ کَران چھِ تَتھ ایٚکسپیرِمٮ۪نٛٹ۔ تاکہِ یُس ایٚکسپیرِمٮ۪نٛٹ کیٛازِ چھُ، ایٚکسپیرِمٮ۪نٛٹ چھُ ضروٗری۔ سُہ چھُ کَران تَتھ کیٛاہ، ٹرٛاے کَران چھُ تَتھ، یِتھ پٲٹھۍ أسۍ وَنان چھِ، ٹرٛاے کَران چھِ۔ آیا یہِ چیٖز یُس بَنوو أمۍ اِنسانَن، آیا یہِ چھا ٹھیٖک کِنہٕ یہِ چھُ غلط؟ اَمِکۍ اثرات کیٛاہ آسَن؟ اَمیُک نتیٖجہٕ کیٛاہ نیرِ؟ یہِ مضبوٗط غُبارٕ کھوٚت یہِ گوٚب بار ہٮ۪تھ تہِ سٮ۪ٹھاہ تھوٚد۔ یعنی کہِ کَٹھ، کۄکُر تہٕ بَطُخ، چوٗنٛکہِ یِمَن چھِ آسان، کَٹَس چھِ آسان کم سے کم 10 کِلوٗ ہیوٚر، کۄکُر تہِ چھِ آسان 2-3 کِلوٗ، بَطُخ تہِ چھِ آسان 2-3 کِلوٗ۔ یعنی کہِ 10، 12، 15 کِلوٗ ہٮ۪تھ کھوٚت یہِ ہیوٚر۔ تہٕ اِنسانَس بیوٗٹھ کیٛاہ؟ وٲنِج بیٖٹھٕس بوٚٹھ۔ ییٚلہِ اَتھ غُبارَس اَندَر یہِ ہوا درٛاو تہٕ أتۍ ووٚتھ وارٕ وارٕ زٔمیٖنَس پٮ۪ٹھ تہٕ کَٹھ، کۄکُر تہٕ بَطُخ سٲری ٲسۍ وارٕ کارٕ۔ یعنی یہِ ہوا یُس یہِ ہوا درٛاو، یعنی کہِ ہوا مۄکلیٛاو، یہِ ووٚتھ واپَس، یہِ ووٚتھ واپَس۔ یوٗتاہ اَتھ منٛز ہوا اوس، تیوٗتاہ کھوٚت یہِ ہیوٚر۔ ییٚلہِ یہِ ہوا مۄکلیٛاو، یہِ ووٚتھ بیٚیہِ واپَس بۄن۔ یِتھ پٲٹھۍ أسۍ کُنہِ پھۄکہٕ بالَس پھۄکھ کھالو، یوٗتاہ أسۍ تَتھ پھۄکھ کھالو، تیوٗتاہ کھسہِ سُہ، تیوٗتاہ بَنہِ سُہ بوٚڑ۔ اور یوٗتاہ یوٗتاہ یَلہٕ ترٛاوو سُہ پھۄکھ، کیٛاہ دیُن کَرو تَتھ بنٛد، تیوٗتاہ تیوٗتاہ وَسہِ سُہ واپَس۔ یہِ صوٗرتِ حال وٕچھِتھ دَریو اِنسانَس دِل۔ کیٛاہ دَریو اِنسانَس دِل؟ غُبارَس منٛز ہوا، غُبارَس منٛز ہوا گرم تھاونہٕ خٲطرٕ آے پَتہٕ غُبارَس منٛز دَزوٕنۍ نار اِنگیٖٹھ تھاونہٕ۔ اِنگیٖٹھ آسیو تۄہہِ وٕچھمٕژ، سُہ بٔٹھ ہِش چھِ آسان یہِ تھاونہٕ، تاکہِ سُہ کیٛاہ کَرِ، اَتھ منٛز گرم ہوا کَرِ پٲدٕ۔ وارٕ وارٕ ییٚلہِ ہایڈروجن گیس معلوٗم کرنہٕ آو، پتہٕ روٗز نہٕ غُبارَس منٛز نار زالنٕچ تہٕ نار کنگلٮ۪ن ہٕنٛز ضروٗرت۔ نار تٮ۪نٛگلَن ہٕنٛز روٗز نہٕ ضروٗرت، ییٚلہِ ہایڈروجن گیسولیٖن، ہایڈروجن گیس ییٚلہِ یہِ ایجاد کرنہٕ آو، پتہٕ آو یِہوٚے ہایڈروجن گیس اَتھ منٛز استعمال کرنہٕ۔ ہایڈروجن گیس چھُ گرم ہوا کھۄتہٕ تہِ 14 گن لوٚت آسان۔ یعنی ہایڈروجن چھُ آسان لوٚت آسان۔ یعنی اِنسانَس اوس پٮ۪وان گۄڈَتھ اِنگیٖٹھ، اِنسانَس اوس پٮ۪وان گۄڈَتھ یِم ژَنہِ وغیرہ اَتھ منٛز ترٛاوُن، اَتھ منٛز اِنگیٖٹھ تھاوٕنۍ، یِم زالٕنۍ۔ گیس کیٛاہ اوس؟ گیس اوس لوٚت۔ ہایڈروجن گیس کیٛاہ اوس؟ لوٚت۔ بیٚیہِ اوس سُہ ہُمہِ کھۄتہٕ زیادٕ کٲم دِوان۔ غُبارَس منٛز اوس یِہوٚے گیس بَرنہٕ یِوان۔ کیٛاہ اوس یِوان؟ یِہوٚے گیس اوس بَرنہٕ یِوان۔ بیٚیہِ اوس لوٚت آسان۔ ہوٲیی جہاز بننہٕ برٛونٛہہ یوٚدوَے غُبارٕ بٲزی سٮ۪ٹھاہ ترقی ٲس کٔرمٕژ، اما پوٚز توتہِ اوس نہٕ اِنسان اَتھ قوبوٗوَس منٛز ہٮ۪کان تھٲوِتھ۔ یعنی اگرچہِ غُبارٕ بٲزی ہُنٛد ییٚلہِ اِنسانَن ترقی کٔر، ہوٲیی جہاز بننہٕ برٛونٛٹھ غُبارٕ بٲزی ٲس واریاہ تعدادَس منٛز، یِتھ پٲٹھۍ پتنٛگ بٲزی چھِ أسۍ کران، یِتھَے پٲٹھۍ ٲسۍ غُبارٕ بٲزی تہِ کران۔ حالانکہِ یُس یہِ غُبارٕ اوس، یہِ اوس قوبوٗ کرُن، یہِ اوس کنٹرول کرُن واریاہ مُشکِل۔ کنٹرول مطلب، یِتھ پٲٹھۍ أسۍ گاڑِ برٛیک چھِ آسان، ٹھیٖک چھا، اگر نہٕ گاڑِ برٛیک آسَن کِہیٖنۍ تہٕ خۄدا نہ خواستہ واریاہ ایٚکسِڈٮ۪نٛٹ ہٮ۪کان گٔژھِتھ۔ یِتھَے پٲٹھۍ اوس یہِ، چوٗنٛکہِ اگر غُبارٕ بٲزی ٲس واریاہ گژھان، مگر توتہِ اوس نہٕ یہِ تِتھ پٲٹھۍ تِم آیہِ کنٹرول ہٮ۪کان کٔرِتھ اِنسان کینٛہہ۔ تۄہہِ آو گوٚبرا سَمجھَس منٛز؟ ہوٲیی جہاز بننہٕ برٛونٛہہ یوٚدوَے غُبارٕ بٲزی سڑکا ترقی ٲس کٔرمٕژ، اما پوٚز توتہِ اوس نہٕ اِنسان اَتھ قوبوٗوَس منٛز ہٮ۪کان تھٲوِتھ۔ غُبارٕ اوس ہواہَس ماتحت آسان۔ غُبارٕ اوس ہوا، یورٕ کُن ہوا چلہِ ہے، تورٕ کُن وُڑِ ہے غُبارٕ تہِ۔ یعنی یوکُن اوس واو، توکُن ناو۔ یوکُن واو، توکُن ناو۔ یعنی یوکُن ہوا اوس، توکُن اوس۔ یہِ اوس نہٕ اِنسان سٕنٛدِس کنٹرولَس منٛز۔ اِنسان اوس نہٕ اَتھ پھِرِتھ ہٮ۪کان اورٕ یورٕ پنٛنہِ آیہِ کِہیٖنۍ، یوکُن اِنسانَس گژھُن آسہِ ہے۔ اِنسانَس اگر مشرق کُن گژھُن آسہِ ہے، ہوا اوس مغرب کُن، یہِ اوس أمِس مغرب کُن نِوان۔ غُبارَس منٛز بیٚہنہٕ وٲلِس اوس نہٕ اَتھ رُخ پھیرنُک طاقت، یعنی کہِ اَتھ پھیرِ ہے رُخ، ہاں، ڈایریکشن، رُخ گوٚو ڈایریکشن پھیرِ ہَس، مگر یہِ اوس نہٕ اِنسان ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ تہٕ آز گوٚو یوٗتُے، اِنشاء اللہ اَمہِ برٛونٛہہ کُن پَرو أسۍ صُبحَس۔